السلام علیکم، بہٕ چھُس تُہُنٛد دوست عرفان، تُہۍ چھِو میٲنۍ مہمان تہٕ بہٕ چھُس تُہُنٛد میزبان۔ آز دِمو أسۍ رِیَکشَن ماہی عامرَس پٮ۪ٹھ، نعتَس پٮ۪ٹھ، یُس حالے حال کوٚر ویٖڈیو اپلوڈ یوٗٹیوٗبَس پٮ۪ٹھ، یَتھ ناو چھُ غم زدن دِل پھٔلِن خۄدا بوٗزِن۔ أسۍ ہاوو تَمیُک اولڈ ؤرجن تہِ، أسۍ ہاوو تَمیُک نِو ؤرجن تہِ۔ کٔرۍزیو کمنٹَن منٛز ضروٗر تۄہہِ کُہُنٛد ویٖڈیو گوٚوٕ ساروی کھۄتہٕ زیادٕ پسنٛد۔ اگر تۄہہِ وُنیُک تام سٲنۍ چینل کوٚروٕ سبسکرایب، یہِ کٔرۍزیو سبسکرایب۔ گۄڈٕ وٕچھِو تُہۍ ماہی عامرُن یہِ ویٖڈیو کلِپ۔ غم زدن دِل پھٔلِن خۄدا بوٗزِن، شاد مولا کٔرِن خۄدا بوٗزِن۔ غم زدن دِل پھٔلِن خۄدا بوٗزِن، شاد مولا کٔرِن خۄدا بوٗزِن۔ ماہی عامرُن سُہ ویٖڈیو یُس أمۍ حالے حال کوٚر اپلوڈ۔ تُہۍ ٲسِو زانان زِ ماہی عامر چھُنہٕ اصلی کانٛہہ سِنگر، یہِ چھُنہٕ نعت وات وَنان کِہیٖنۍ نہٕ، یہِ چھُ ویٖڈیو بَناوان، ڈرامہ ویٖڈیو۔ مگر تَمہِ پَتہٕ ییٚلہِ کانٛہہ سانٛگ چھُ اپلوڈ کَران یا کانٛہہ نعت شریٖف چھُ اپلوڈ کَران، أہٕنٛز آواز چھِ آسان بیوٗٹِفُل، أہٕنٛز آواز چھِ آسان واریاہ خوٗبصوٗرت، بیٚیہِ چھِ آسان أہٕنٛز ویٖڈیو کالٹی زبردست، أہٕنٛز ایکٹِنٛگ، نعت کانٛہہ چھُ پیش کَران، واریاہ خوٗبصوٗرت آواز چھِ آسان۔ وۄنۍ ہاوٕ بہٕ تۄہہِ اَمیُک اولڈ ؤرجن، پَتہٕ ؤنۍزیو مےٚ تُہۍ کُس ؤرجن گوٚو تۄہہِ ساروی کھۄتہٕ اَصٕل پَسنٛد۔ گۄڈٕ وٕچھِو تُہۍ اَمیُک اولڈ ؤرجن اَمہِ نعتُک۔ شاد مولا کٔرِن خۄدا بوٗزِن۔ غم زدن دِل پھٔلِن خۄدا بوٗزِن۔ شاد مولا کٔرِن خۄدا بوٗزِن۔ غم زدن دِل پھٔلِن خۄدا بوٗزِن۔ نعتُک اولڈ ؤرجن، تۄہہِ آسیو پتہ، یہِ نعت چھُ لیوٚکھمُت غلام حسن غمگیٖنن۔ نعتس منٛز چھُ واریاہ درد بٔرِتھ، اِنسان ییٚلہِ پانہٕ پران چھُ یا بوزان چھُ، اِنسان چھُ سیوٚد گژھان دِلس ؤسِتھ۔ ہاوٕ تۄہہِ اَمے نعتُک بیٛاکھ اکھ ؤرجن، لاسٹ ؤرجن ہاوٕ بہٕ تۄہہِ، سُہ تہِ وٕچھِو تُہۍ گۄڈٕ، پتہٕ ؤنۍزیو کمنٹن منٛز ضروٗر تۄہہِ کُس گوٚو اَصٕل، ماہی عامرُن گوٚو اَصٕل کِنہٕ بی گوٚو اَصٕل کِنہٕ سی۔ گۄڈٕ وٕچھِو تُہۍ سی پارٹ، پتہٕ کرو أسۍ برٛونٛہہ کُن کتھ۔ غم زدن دِل پھٔلِن خۄدا بوٗزِن۔ غم زدن دِل پھٔلِن خۄدا بوٗزِن۔ شاد مولا کٔرِن خۄدا بوٗزِن۔ یہِ اوس اَمے نعتُک بیٛاکھ اکھ ؤرجن۔ مےٚ ؤنۍزیو کمنٹن منٛز ضروٗر تۄہہِ کُس ؤرجن گوٚو ساروی کھۄتہٕ پسنٛد۔ آواز ٲس ترٛٮ۪نوٕنی، ماہی عامرس ٲس بیسٹ آواز۔ أزیُک ویٖڈیو اوس اوٚتُے تام، دِیِو اِجازت، اللہ حافظ۔ بیٚیِس ویٖڈیوَس منٛز بیٚیہِ کٲنٛسہِ یوٗٹیوٗبرَس پٮ۪ٹھ، بیٚیہِ کٲنٛسہِ نفرَس پٮ۪ٹھ، توٚتَتھ تام چھُ تۄہہِ سارنٕے اللہ حافظ۔ اگر نہٕ تۄہہِ وُنیُک تام سٲنۍ چینل کٔروٕ سبسکرایب، یہِ تہِ کٔرۍزیو سبسکرایب۔